پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میون یہِ أزیُک ویڈیو لیکچر چھُ خاص طور پر تِمن شُرٮ۪ن باپتھ یِم زن دِلی پبلک سکول سرینگرس منٛز زیر تعلیٖم چھِ تہٕ پران چھِ سٔتمہِ جمٲژ۔ تٕہٕنٛز یُس زن کٲشِر کِتاب چھِ، یَتھ ناو چھُ گُلال، یُس زن مےٚ یعنی ساجد محی الدیٖنن ترتیٖب دِژمٕژ چھےٚ، تہٕ تَتھ منٛز چھُ گۄڈٕنیُک یُس زن سبق چھُ، سُہ چھُ اکھ حمُد اکھ۔ تہٕ سُے حمُد پرو أسۍ آز۔ تہٕ اَمہِ علاوٕ تہِ چھِ مُختٔلِف یِم زَن سیٖریٖز چھِ، تِمَن منٛز ہیٚکہِ دُعا ٲسِتھ، تِمَن تہِ چھِ فٲیدٕ منٛد، تِم تہِ ہٮ۪کَن یہِ دُعا یاد تھٲوِتھ۔ تہٕ اَمیُک، اَتھ کَرٕ بہٕ وٮ۪ژھنَے تھوڑا بہت، تُہۍ تھٲیِو نظر۔ گۄڈٕنٮ۪تھ چھِ أسۍ سَمجھُن زِ حمُد گوٚو کیٛاہ؟ حمُد چھِ اَکھ سۄ نظم اَکھ، یَتھ منٛز اللہ تبارک تعالیٰ سٕنٛدۍ تعریٖف آسَن آمٕتۍ کَرنہٕ۔ حمُد چھِ سۄ نظم، یَتھ منٛز اللہ تعالیٰ سٕنٛدۍ تعریٖف آسَن آمٕتۍ کَرنہٕ۔ ژھۄٹٮ۪ن لفظن منٛز یاد تھاوُن۔ تَمہِ پَتہٕ چھُ أمِس شعر یہِ، حمُد سٲری تَس خۄدایَس پٲدٕ ییٚمۍ کوٚرمُت جہاں، آفتاب و زوٗنہٕ تارک بیٚیہِ زٔمیٖن و آسمان۔ مگر ییٚلہِ ییٚمہِ ساتہٕ مےٚ یہِ شٲعری پَرٕ نا، اَمہِ برٛونٛہہ آسہٕ بہٕ اَکھ کَتھ تۄہہِ وَنان، سُہ گٔے یہِ زِ یُس زَن یہِ نظم چھُ، اَمیُک یُس زَن شٲعر چھُ، سُہ چھُنہٕ اَسہِ ویوٚد کِہیٖنۍ۔ ویوٚد مطلب اَسہِ چھِنہٕ پَیی زِ یہِ لیٚچھمٕژ کٔمۍ چھِ۔ اَتھ مُتعلِق چھِ قیاس آمٕتۍ کَرنہٕ۔ بہرحال حقیٖقت چھِ یِہوٚے زِ یہِ چھِ نامعلوٗم اَمیُک لِکھٲرۍ۔ یہِ چھَنہٕ نٔو کَتھا کینٛہہ، واریاہ شٲعری چھِ تِژھ، ییٚمِچ پَیی چھَنہٕ زِ اَمیُک لِکھٲرۍ کُس چھُ۔ یہِ لیوٗکھمُت کُس چھُ نامعلوٗم۔ یہِ چھُ اُردو زبٲنۍ منٛز تہِ، چھُ کٲشِر زبٲنۍ منٛز تہِ، چھُ پٔرشِیَنَس منٛز تہِ، چھُ باقیَن زبانَن منٛز تہِ۔ کینٛہہ کلام چھُ اَسہِ نِش تیُتھ موٗجوٗد، ییٚمیُک زَن لِکھٲرۍ اَسہِ پَے چھُنہٕ کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھُ کٲشرِس منٛز تہِ واریاہ پرٛون مشہوٗر دُعا، مگر اَسہِ چھِنہٕ پَیی زِ اَمیُک لِکھٲرۍ کُس چھُ، یہِ لیٚچھمٕژ کٔمۍ چھِ۔ تہٕ بہرحال أسۍ پَرو یہِ أمِس شٲعری چھِ کیٛاہ۔ حمُد سٲری تَس خۄدایَس پٲدٕ ییٚمۍ کوٚرمُت جہاں۔ حمُد مطلب گوٚو شُکُر۔ ہاں، حمُد، حمُد کران۔ کٔمِس کُن؟ تَس خۄدایَس کُن، ییٚمۍ کیٛاہ چھُ کوٚرمُت؟ ییٚمۍ یہِ پٲدٕ چھُ کوٚرمُت یہِ جہاں، یعنی جہاں مطلب گوٚو دُنیا۔ آفتاب، زوٗن، تارک، بیٚیہِ زٔمیٖن و آسمان۔ اَکھ چھُن آفتاب کوٚرمُت پٲدٕ، یُس زَن پَنُن وُشنیر دِوان چھُ، بیٚیہِ چھُ دُہلہِ گاش دِوان اَسہِ۔ بیٚیہِ زوٗن چھِن دِژمٕژ، ہاں؟ یہِ زوٗن، یُس زَن روتلہِ گاش چھِ دِوان۔ بیٚیہِ تارک کٔرمٕتۍ پٲدٕ، لۄکٕٹۍ لۄکٕٹۍ تارک، ییٚمہِ ساتہٕ تُہۍ شامَن بٲگۍ آسمانَس پٮ۪ٹھ وٕچھان چھِو۔ بیٚیہِ زٔمیٖن و آسمان، بیٚیہِ چھِن زٔمیٖن پٲدٕ کوٚرمُت، بیٚیہِ آسمان پٲدٕ کوٚرمُت۔ پرٛٮ۪تھ کٲنٛسہِ چھِ پَنٕنۍ پَنٕنۍ کینٛہہ خصوٗصیات، پرٛٮ۪تھ کٲنٛسہِ چھِ پَنٕنۍ پَنٕنۍ کینٛہہ صفات۔ آفتابَس تہِ چھِ پَنُن صفت، زوٗنہِ تہِ چھِ پَنُن صفت، تارکَن تہِ چھِ پَنُن صفت، زٔمیٖن تہٕ آسمان یِمَن تہِ چھِ پَنُن صفت۔ یِم سٲری چیٖز کٔمۍ چھِ پٲدٕ کٔرمٕتۍ؟ یِم چھِ کٔرمٕتۍ اللہ تبارک تعالیٰ ہَن پٲدٕ، یِم چھِ قۄدرَتَن کٔرمٕتۍ پٲدٕ۔ یہِ دُنیاہَس منٛز بَڑٕ خوٗبصوٗرت دُنیا بنوومُت۔ رِزِق سوٗزُتھ سانہِ باپتھ خاص نعمژ بے شُمار۔ ہاں؟ شٲعر دِوان أمِس بَچَس زٮ۪و، یہِ شُر وَنان خۄدایَس کُن۔ کیٛاہ چھِ وَنان؟ رِزِق سوٗزُتھ سانہِ باپتھ۔ ژےٚ ہسا سوٗزُتھ سانہِ باپتھ رِزِق۔ یہِ کیٛاہ سا أسۍ کھٮ۪وان چھِ، تَتھ چھِ رِزقی وَنان أسۍ۔ یہِ ہسا سوٗزُتھ سانہِ باپتھ خاص نعمژ بے شُمار۔ کٕم کٕم نعمژٕ کَرِ اللہ تعالیٰ ہَن یَتھ دُنیاہَس منٛز پٲدٕ، یَتھ زٔمیٖنَس منٛز یِم زَن وۄپدان چھِ؟ تہٕ یہِ چھُ سورُے کٔمۍ سُنٛد کرم؟ یہِ چھُ خۄداے سُنٛد کرم۔ چھی منٛگان یٲری ژےٚ سٲری، ژےٚ عبادت چھی کران۔ یہِ شُر دِوان اللہ تبارک تعالیٰ ہَس کُن دُعا کران، ٹھیٖک چھا؟ شٲعر أمِس زٮ۪و دِوان۔ پَتہٕ کیٛاہ وَنان یہِ؟ دَپان چھُس، اے میٛانہِ رۄبا، أسۍ چھِ سٲری ژےٚ منٛگان کیٛاہ؟ یٲری۔ یٲری مطلب گوٚو مدد۔ یٲری مطلب گوٚو مدد۔ أسۍ چھِ سٲری ژےٚ یٲری منٛگان تہٕ ژےٚ نِش چھِ عبادت کران۔ گاش پرٛزلُک، گاٹہٕ جارُک، علمُکُے کرتم عطا۔ گاش پزرُک، یعنی مےٚ کر سا پزرُک گاش عطا۔ سُہ لایٹ ہسا مےٚ یُس سٔز وَتھ آسہِ، یُس حقیٖقت آسہِ۔ گاٹہٕ جار گوٚو عقل مندی، گاٹہٕ جار گٔے دانٲیی۔ یعنی اے میٛانہِ رۄبا، مےٚ ہاو سا سیوٚد سیوٚد گاش، پوٚز گاش، یُس حقیٖقتس تہٕ پزرس کُن مےٚ نی۔ بیٚیہِ دِتم دانٲیی دِتم، گاٹہٕ جار یعنی دانٲیی دِتم، عقل مندی دِتم، علمُکُے کرتم عطا۔ کَمیُک عقل مندی تہٕ دانش مندی دِتم؟ علمُک۔ ٹھیٖک چھا؟ ٹوٹھ گژھٕ ہا خاص و عامس، کامہِ کرٕ ہا رٕژ تہٕ جان۔ یہِ شُر خۄدایَس سُنٛد دُعا منٛگان، دَپان اوس، اے میٛانہِ رۄبا، بہٕ ہسا گوٚژھُس تیُتھ بَنُن زِ بہٕ گوٚژھُس پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ گژھُن۔ ٹوٹھ مطلب گوٚو، میون گژھِ لول یُن سارنٕے، محبت گژھِ میون گژھُن۔ کٔمِس؟ خاصن تہِ تہٕ عامن تہِ۔ یعنی گرِکٮ۪ن بٲژن، ییٚمِس خاص چھِ پنٕنۍ، عامن تہِ، یِم زن عام لوٗکھ چھِ، تِمن تہِ گژھٕ ہا بہٕ ٹوٹھ۔ تِژھ کامہِ کرٕ ہا بہٕ، کامہِ کرٕ ہا رٕژ تہٕ جان، رٕژ معنی اصل کامہِ کرٕ ہا، جان کامہِ کرٕ ہا۔ اَمہِ پتہٕ وَنان برونٛہہ کُن، یا الہی، یا الہی زِندٕ تھاوکھ سٲنۍ رہبر والدین۔ اَمہِ پتہٕ خۄدایَس کُن دُعا وَنان، اے میانہِ رۄبا، اے میانہِ ذاتِ پاکا، الہی، زِندٕ تھاوُکھ سٲنۍ رہبر والدین۔ رہبر مطلب گوٚو پنٕنۍ وۄستاد، یِم زَن چھِ، یِم زَن اَسہِ وَتھ ہاوان۔ یہِ چھُنہٕ ضروٗری وۄستاد کانٛہہ اِنسان آسان، یَتھ أسۍ انگریزی پٲٹھۍ مٮ۪نٹار وَنان چھِ، یُس زَن أسۍ پَنٕنۍ مٮ۪نٹٲرٕس چھِ آسان، یِم زَن أسۍ پَنٕنۍ رہبر چھِ آسان، ہاں؟ یا الہی زِندٕ تھاوُکھ سٲنۍ رہبر والدین، سون مول موج، یِم تھاوُکھ سا زِندٕ، پوشناوُکھ سٲنۍ اُستاد، اے خداے دو جہاں۔ یِم ہسا یِم سٲنۍ وۄستاد چھِ، یِم ہسا اَسہِ پرناوان چھِ، لیکھ پَر ہیٚچھناوان چھِ، لولہٕ پٮ۪ٹھ پَتہٕ برٛونٛہہ برٛونٛہہ کُن چھِ اَکھ بٔڑ اَکھ سیٖریٖز اَکھ آسان ٹیٖچرَن ہٕنٛز، یِم زَن مُختٔلِف کلاسَن منٛز تۄہہِ پَرناوان چھُو۔ پَتہٕ تۄہہِ اَتھ قٲبِل بَناوان چھُو تہٕ تُہۍ چھِو ہٮ۪کان ژور لفظ ؤنِتھ۔ یہِ چھُ وۄستادنٕے ہُنٛد کمال آسان۔ تہٕ یِمنٕے وۄستادَن ہٕنٛدِ خٲطرٕ یہِ شُرۍ دُعا کَران زِ یِم وۄستاد گژھن اَسہِ پوشِنۍ، یِہٕنٛدٮ۪ن وۄستادَن ہُنٛد گژھِ ہمیشہِ اَسہِ سایہِ پٮ۪ٹھ آسُن، یِہٕنٛدٮ۪ن وۄستادَن ہُنٛد گژھِ ہمیشہِ اَسہِ دۄیہِ خٲر آسُن۔ پوشہِ ناوُکھ سٲنۍ اُستاد، اے خۄدایے دو جہاں، اے دۄن جہانَن ہٕنٛدِ خۄدایہِ، اَسہِ پوشناوُکھ سا پَنٕنۍ وۄستاد۔ دوٗر اَسہِ نِش کر جہالت بیٚیہِ کہالت مُشکِلات۔ اَمہِ پَتہٕ بیٚیِس یَتھ شعرَس منٛز وَنان زِ اَسہِ نِش کر سا دوٗر کیٛاہ؟ جہالت تہٕ بیٚیہِ کہالت۔ جہالت مطلب گوٚو اَن پَڑھ، یعنی اِلِٹریسی۔ یُس زَن اَسہِ منٛز سُہ جہالت چھِ، أسۍ چھِ کُنہِ چیٖزَس پٮ۪ٹھ جہل کران، یعنی أسۍ چھِ شرارتَس یِوان لاینہٕ، أسۍ چھِ بیوقوٗف حرکت کران، سُہ گٔے جہالت۔ ہاں، ییٚمہِ ساتہٕ أسۍ علمہٕ نِش دوٗر چھِ گژھان، أسۍ چھِ جٲہِل بنان، چھِنہ؟ أسۍ چھِنہٕ حقیٖقتَس کُن سَنان کِہیٖنۍ، بلکہِ أسۍ چھِ اَپزِس تھپھ کران، أسۍ چھِ اَنہِ گٔٹِس تھپھ کران، أسۍ چھِنہٕ گاشَس کُن وٕچھان کِہیٖنۍ۔ تَمہِ ساتہٕ چھِ أسۍ جہالتَس شِکار گژھان۔ دَپان، اَسہِ نِش کر سا یہِ جہالت، یہِ اَنہِ گوٚٹ کر سا اَسہِ نِش دوٗر، یہِ بُرٲیی کر سا اَسہِ نِش دوٗر، یہِ کیٖنہٕ تہٕ بغض کر سا اَسہِ نِش دوٗر، یہِ جہالت کر سا اَسہِ نِش دوٗر۔ بیٚیہِ کہالت، کہالت مطلب گٔے کٲہِلی کر سا اَسہِ نِش دوٗر۔ یعنی کٲم نہٕ کرنُک، ییٚمہِ ساتہٕ اِنسانَس باسان چھِ، بہٕ کرا نہٕ یہِ کینٛہہ، بہٕ کرا نہٕ بہٕ کینٛہہ، کٲہِل گژھُس نہٕ بَنُن کینٛہہ، بلکہِ گوٚژھُس بہٕ ہمیشہِ تیار روزُن کانٛہہ تہِ مُشکِلات حل کرنہٕ خٲطرٕ۔ کہالت، مُشکِلات، بیٚیہِ گژھِ نہٕ مُشکِل مےٚ پیٚنۍ کِہیٖنۍ۔ یعنی جہالت، کہالت تہٕ مُشکِلات، یِم ترٛٮ۪نوَے چیٖز گژھن نہٕ مےٚ برٛونٛہہ کُن یِنۍ کِہیٖنۍ، اَمہِ نِش گوٚژھُس بہٕ دوٗر روزُن۔ سٲنۍ مُشکِل کر تہٕ آسان، اے خۄدایے، اُنس و جاں۔ اَمہِ پَتہٕ چھِ وَنان، یِم ہسا سٲنۍ مُشکِل چھِ، یِم کر سا اَسہِ نِش دوٗر، ہاں؟ تہٕ ژٕے ہسا چھُکھ اَسہِ اِنسانَن زِندگی دِنہٕ وول خۄداے، اُنس و جاں۔ سون چھُکھ سُے کیٛاہ؟ ژٕے چھُکھ، ژےٚ سۭتۍ چھِ محبت، ژٕے چھُکھ سون سورُے کینٛہہ، تہٕ ژٕے چھُکھ اَسہِ زِندگی دِنہٕ وول، اے خۄدایے، اُنس و جاں۔ ژٕے کر سا اَسہِ نِش کیٛاہ؟ اَسہِ نِش کر سا یِم جہالت، کہالت تہٕ مُشکِلات دوٗر۔ سۭتۍ قومس غم گُسٲری اُلفتٕچ وَتھ ہاوتم۔ اَمہِ پَتہٕ یُس زَن سون یہِ قوم چھِ، اَتھ منٛز یُس قومَس چھِ مُختٔلِف پریشٲنی، طرح طرحٕکۍ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ مُشکِل، رنٛگہٕ رنٛگہٕ فِتنہٕ، فساد، عجیٖب قٕسمَن ہٕنٛز ٹٮ۪نشَن، پریشٲنی، یِم سٲری غم گُسٲری، یِم مُختٔلِف غم یِم زَن سانہِ قوم کٮ۪ن لوٗکَن چھِ، یِم کر سا دوٗر۔ اُلفتٕچ وَتھ ہاوتم۔ اَسہِ ہاو کیٛاہ؟ اُلفت میٖنٕز محبت، اُلفت میٖنٕز محبت، اُلفت میٖنٕز لول۔ اَسہِ ہاو سا محبتٕچ وَتھ۔ اَسہِ کر سا یہِ غم گُسٲری یَتھ سٲنِس قومَس، یَتھ کٔشیٖرِ کر سا یِم چیٖز دوٗر۔ کاس خٲری بوز زٲری۔ اَسہِ کر سا کاس خٲری مطلب گٔے، خٲری مطلب گوٚو غم، خٲری مطلب گوٚو مُصیٖبت، خٲری مطلب گٔے کٔنٛڈۍ۔ اَصلی چھِ خار لفظ وَنان، یہِ گوٚو کوٚنٛڈ، ہاں؟ یعنی اَسہِ کر سا یِم زَن مُصیٖبت چھِ، یِم زَن غم چھِ، یِم زَن پریشٲنی چھِ، یِم کاس سا اَسہِ، کاس مطلب گوٚو دوٗر کر سا اَسہِ نِش۔ بوز زٲری سٲنۍ یِم زار مطلب گٔے سٲنۍ یِم نالہٕ یِم أسۍ دِوان چھِ، سون یُس زَن أسۍ دُعا تۄہہِ کَران چھِ، سٲنۍ یُس زَن زارٕ پار أسۍ کَران چھِ، یِم زَن زارٕ زار أسۍ وَنان چھِ تۄہہِ کیٛاہ؟ اَسہِ دِ سا کانٛہہ، اَسہِ بٲگراو سا پانہٕ ؤنۍ محبت، اُلفت ہاو سا اَسہِ، اُلفتٕچ وَتھ، غم گُسٲری کر سا دوٗر۔ کاس خٲری بوز زٲری، اے خۄدایے عز و جان، اے عز و جان، شان، تھوٚد تہٕ بوٚڑ خۄدایہِ، تھدِ تہٕ بڑِ خۄدایہِ، سانہِ پروردگار، سانہِ عز و شان خۄدایہِ، ساروی کھۄتہٕ بوٚڑ یُس زَن شانہٕ وول خۄدا چھُکھ ژٕے، ژٕے ہسا ہٮ۪کَکھ اَسہِ یہِ پریشٲنی تہٕ مُصیٖبت دوٗر کٔرِتھ، ژٕے ہسا ہٮ۪کَکھ یِم سٲنۍ زار بوٗزِتھ۔ تہٕ یہِ اوس دُعا، اَتھ کَرٕ بہٕ بیٚیہِ اَکہِ پھِرِ تعلیٖم ہیٚرِ پٮ۪ٹھ بۄن تام۔ تُہۍ تھٲیِو نظر کِتابہِ کُن۔ حمد سٲری تس خۄدایس پٲدٕ ییٚمۍ کوٚرمُت جہاں، آفتاب و زوٗنہٕ تارک بیٚیہِ زٔمیٖن و آسمان۔ رِزق سوٗزُتھ سانہِ باپتھ خاص نعمژ بے شُمار، چھی منٛگان یٲری ژےٚ سٲری، ژٕے عبادت چھی کران۔ گاش پزرُک گاٹہٕ جارُک علمکُے کرتم عطا، ٹوٹھ گژھٕ ہا خاص و عامن، کامہِ کرٕ ہا رٕژ تہٕ جان۔ یا الہی زِندٕ تھاوُکھ سٲنۍ رہبر والدین، پوشناوُکھ سٲنۍ اُستاد، اے خدائے دو جہاں۔ دوٗر اَسہِ نِش کر جہالت بیٚیہِ کہالت مُشکلات۔ دوٗر اَسہِ نِش کر جہالت بیٚیہِ کہالت مُشکلات۔ سٲنۍ مُشکل کر تہٕ آسان، اے خدائے اِنس و جان۔ سۭتۍ قومس غم گُسٲری اُلفتٕچ وَتھ ہاوتم۔ سۭتۍ قومس غم گُسٲری اُلفتٕچ وَتھ ہاوتم۔ کاس خٲری بوز زٲری، اے خدائے عز و شان۔ یِتھ پٲٹھۍ ٲس یہِ نظم، یُس زَن یہِ حمد اوس، یہِ پوٚر اَسہِ۔ اَمہِ پَتہٕ چھِ اَتھ مُتعلِق مُختٔلِف الفاظ معنی، مگر وٕچھِو تُہۍ، حمد چھُ گۄڈٕنٮ۪تھ لیکھِتھ اَتھ۔ حمد گوٚو سۄ شعر ذات یَتھ منٛز خۄدا سٕنٛز تعریٖف کرنہٕ یِن۔ یٲری مطلب گوٚو مدد، گاٹہٕ جال گٔے دانٲیی یا عقل مندی۔ رہبر گوٚو وَتہٕ ہاوُک، یعنی وۄستاد ییٚمِس وَنان چھِ اکثر بیشتر أسۍ پنٛنِس، تٔمۍ سٕے چھِ أسۍ رہبر وَنان، اَمہِ وَرٲے تہِ ہیٚکہِ ٲسِتھ رہبر بدل کانٛہہ۔ عبادت مطلب گٔے بندگی، جہاں مطلب گوٚو دُنیا، کاسُم مطلب گوٚو دوٗر کَرٕنۍ، بے شُمار گوٚو اَنٛد روٚس، یعنی اِنفِنایِٹ، یَتھ نہٕ کانٛہہ اَنٛدٕے آسہِ۔ اُلفت گوٚو محبت، اَمہِ پَتہٕ چھِ زٲری مطلب گوٚو زارٕ پار، خٲری گوٚو کیٖنہٕ یا اَزروُن یا کُنہِ چیٖزُک مُصیٖبت یا پریشٲنی۔ اَمہِ پَتہٕ لیکھِو یِمَن سوالَن ہُنٛد جواب۔ گۄڈٕنیُک سوال چھُ، آفتاب، زوٗن تہٕ تارک کٔمۍ کٔرۍ پٲدٕ؟ یِم کٔرۍ اللہ تبارک تعالیٰ ہَن پٲدٕ۔ سانہِ باپتھ کُس چھُ رِزق سوزان؟ سانہِ باپتھ چھُ خۄدا تعالیٰ رِزق سوزان۔ شٲعر کَمہِ باپتھ چھُ خۄدا صٲبَس دُعا منٛگان؟ شٲعر چھِ پننہِ باپتھ دُعا منٛگان، پننہِ قومہٕ باپتھ دُعا منٛگان، مُختٔلِف دُعا چھِ اَتھ منٛز منٛگان۔ یِم زَن نظمہِ منٛز درج چھِ، تِمَن ہٕنٛز ہیٚکِو تُہۍ مۄختصر پٲٹھۍ وٮ۪ژھنَے کٔرِتھ لیٖکھِتھ۔ والدینَن تہٕ وۄستادَن باپتھ کیٛاہ دُعا چھِ منٛگان؟ یِہُنٛد گژھِ اَسہِ ہمیشہِ سایہِ پوشُن، یِمَن تِم تھاوَکھ ہمیشہِ، یِمَن تھاو اورزوٗ تہٕ دوٗرِ کُٹھ، یِہٕنٛدِ صحتہٕ تہٕ یِہٕنٛدِ زِندگی باپتھ دُعا منٛگان۔ خٲری کاسنہٕ باپتھ کیٛاہ عٲجزی چھِ کران؟ خٲری کاسنہٕ باپتھ چھِ یِہوٚے دُعا کران زِ اَسہِ کاس سا خٲری تہٕ اَسہِ دِ سا ہمیشہِ آسا اُلفتٕچ وَتھ، سٲنۍ زار بوز سا تہٕ یہِ خٲری تہٕ پریشٲنی یۄس چھِ، یہِ کر سا اَسہِ دوٗر۔ اَمہِ پَتہٕ اگر تُہۍ بۄن کُن وٕچھِو، اَتھ منٛز چھِ کینٛہہ شعر، یِمَن کٔر مےٚ آلریڈی وٮ۪ژھنَے۔ گاش پَزرُک گاٹہٕ جارُک علمُکُے کَرتَم عطا، ٹوٹھ گژھٕ ہا خاص و عامَن کامہِ کَرٕ ہا رٕژ تہٕ جان۔ یعنی مےٚ کر چھا سُہ حقیٖقتُک گاش عطا، ییٚمہِ سۭتۍ مےٚ منٛز دانٲیی، مےٚ منٛز عقل مندی یی تہٕ مےٚ منٛز علمُک ہُرٮ۪ر گژھِ۔ تہٕ بیٚیہِ گژھٕ بہٕ ٹوٹھ پرٛٮ۪تھ کٲنٛسہِ خاصَس تہٕ عامَس تہٕ کامہِ کَرٕ پَتہٕ رٕژ تہٕ جان، یعنی رٕژ کامہِ کَرٕ۔ یا الہی زِندٕ تھاو، بیٚیہِ تھاوَکھ ژٕ سٲنۍ یِم زَن وۄستاد چھِ، سٲنۍ رہبر چھِ، سٲنۍ والدین چھِ، تِم تھاوَکھ ژٕ زِندٕ، تِمَن تھاو سا اورزوٗ تہٕ دوٗرِ کُٹھ، تہٕ بیٚیہِ پوشناوَکھ سٲنۍ وۄستاد، اے خۄدایے دو جہان۔ اَمہِ پَتہٕ چھِ یِمَن لفظن جملہٕ بَناوُن۔ رہبر، رہبر چھُ مثال کے طور پر لیکھِو، مثال، سٲنۍ وۄستاد، سٲنۍ رہبر۔ والدین، سانٮ۪ن والدین، سٲنۍ والدین گژھن ہمیشہِ، سانٮ۪ن والدین گژھِ ہمیشہِ صحتِ کاملہ عطا گژھُن۔ گاش، علمُک گاش گژھِ ہمیشہِ پوشُن۔ ٹوٹھ، مےٚ چھُ پَنُن لۄکُٹ بوے سٮ۪ٹھاہ ٹوٹھ۔ علم، علم چھےٚ بٔڑ دولت۔ عبادت، اللہ تعالیٰ سٕنٛز عبادت گژھِ کَرُن۔ اُلفت، اُلفت گژھِ پانہٕ ؤنۍ بٲگراوُن۔ یٲری، اللہ تعالیٰ چھِ بٔڑ یٲری کَرَن وول۔ یِتھَے پٲٹھۍ ہیٚکِو تُہۍ مُختٔلِف انداز منٛز جملہٕ بَنٲوِتھ۔ تہٕ پَتہٕ چھِ یہِ حمد چھُ زبٲنی یاد کَرُن۔ بیٚیہِ چھِ وۄستادَس یہِ گُزٲرِش زِ کلاسَس منٛز کَرن اَسہِ پانہٕ ؤنۍ بیت بٲزی۔ بیت بٲزی چھِ اَکھ ایٚکٹِوِٹی اَکھ، اَکھ عمل اَکھ، یَتھ منٛز أسۍ چھِ وٕچھان انگریزی پٲٹھۍ یا اُردو زبٲنۍ منٛز یا ہِندی زبٲنۍ منٛز اگر تُہۍ وٕچھِو، اَکھ کلچر اَکھ چھُ، یَتھ أسۍ وَنان چھِ انتاکشری، یَتھ منٛز أسۍ وٕچھان چھِ کانٛہہ بٲتھ اگر أسۍ گٮ۪وان چھِ، کانٛہہ رِکارڈ اگر أسۍ گٮ۪وان چھِ، تَمہِ کِس ٲخری لفظس سۭتۍ چھِ أسۍ بیٛاکھ رِکارڈ شروٗع کران۔ یِتھَے پٲٹھۍ چھِ بیت بازی تہِ، مگر یہِ بیت بازی چھَنہٕ رِکارڈَس پٮ۪ٹھ گژھان کینٛہہ، بلکہِ یہِ بیت بازی چھِ گژھان، یہِ چھِ گژھان شعرَن پٮ۪ٹھ۔ یِم زَن مُختٔلِف کٲشِرۍ شعر چھِ اَسہِ گٮ۪وٕنۍ، اَکھ شعر ییٚمہِ ساتہٕ پوٚر، تَتھ شعرَس یُس زَن ٲخری حرف یی، تَمہِ حرفہٕ سۭتۍ چھِ بیٛاکھ شعر شروٗع کرُن۔ یِتھَے پٲٹھۍ چھِ پَتہٕ بیٛاکھ شعر، یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ۔ یعنی یہِ چھِ شٲعری بیسٕڈ آسان، اَکہِ قٕسمٕچ انتاکشری، مگر شٲعری پٮ۪ٹھ مبنی۔ تہٕ یہِ اوس سون أزیُک کلاس، یَتھ منٛز اَسہِ حمدَس پٮ۪ٹھ کَتھ کٔر۔ مےٚ چھِ وُمید زِ یِم زَن یِم شُرۍ، یِم زَن یِہٕنٛدِ باپَتھ یہِ خاص طور پر یہِ لیکچَر بَناونہٕ چھُ آمُت، تِمَن آسہِ اَمہِ نِش فٲیدٕ حٲصِل سَپُدمُت۔ تہٕ أزکِس سٲنِس یَتھ لیکچَرَس منٛز گوٚو یُتھُے۔ بیٛاکھ اَکھ ویٖڈیو لیکچَر ہٮ۪تھ گژھو تۄہہِ سۭتۍ جلد سَپدِ تۄہہِ سۭتۍ مُلاقات، مگر یِہوٚے وعدٕ ہٮ۪تھ زِ تُہۍ کٔرِو چَنَل سَبسکرایب، سۭتۍ دَبٲیِو بیل آیکَن تہِ، یُتھ یِنہٕ والہِ ویٖڈیوز تۄہہِ گۄڈٕنٮ۪تھٕے شیٚچھِ۔ مےٚ دِیِو اِجازت، توٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔